اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم dear students, class 12th, subject چھُ کمپیوٹر ساینس۔ أزیُک سون ٹاپک چھُ ایکسیس سپیسیفائرس۔ ڈِیَر سٹوڈنٹس، راتھ ٲسۍ أسۍ پران انہیریٹنس۔ ڈِیَر سٹوڈنٹس، آز اوس اَسہِ پرُن پبلک انہیریٹنس، پرائیویٹ انہیریٹنس تہٕ پروٹیکٹڈ انہیریٹنس۔ مگر اَمہِ برٛونٛہہ یہِ پبلک، پرائیویٹ تہٕ پروٹیکٹڈ انہیریٹنس سمجھنہٕ برٛونٛہہ چھُ سانہِ خٲطرٕ ضروٗری کہِ أسۍ وٕچھو گۄڈٕ یِم ایکسیس سپیسیفائرس کیٛاہ چھُ۔ ڈِیَر سٹوڈنٹس، برٛونٛہمِس أکِس لیکچرس منٛز ووٚن مےٚ تۄہہِ، یِژ پٲرۍ أسۍ ڈیٹا انکیپسولیشن پران ٲسۍ، تَتھ منٛز ووٚن مےٚ تۄہہِ ایکسیس سپیسیفائرس گٔے کیٛاہ۔ یِمو سۭتۍ چھِ أسۍ کنٹرول ہٮ۪کان کٔرِتھ ایکسیس ٹُو ڈیٹا، یعنی کہِ یِم ڈیٹا ممبرس آسان چھِ، یِم ہٮ۪کوکھا أسۍ ایکسیس کٔرِتھ، کر بٲگۍ ہٮ۪کوکھ کٔرِتھ۔ ڈِیَر سٹوڈنٹس، تَتھ لیکچرس منٛز پوٚر اَسہِ کہِ کلاسس منٛز یِم ڈیٹا ممبرس آسان چھِ، تِم تہِ چھِ ہٮ۪کان ٲسِتھ پبلک، پرائیویٹ تہٕ پروٹیکٹڈ۔ گوٚو، یِمن چھِ وَنان ایکسیس سپیسیفائرس۔ ڈِیَر سٹوڈنٹس، ییٚلہِ أسۍ وٕچھان چھِ انہیریٹنس، یہِ انہیریٹنس تہِ چھِ أسۍ پبلک انہیریٹنس، پرائیویٹ انہیریٹنس تہٕ پروٹیکٹڈ انہیریٹنس۔ یِم تہِ چھِ ایکسیس سپیسیفائرس۔ یِمن چھِ وَنان وِزِبِلٹی موڈس تہِ۔ چوٗنٛکہِ انہیریٹنسس منٛز چھُ پروٹیکٹڈ یُس وِزِبِلٹی موڈ چھُ، اَمیُک زیادٕ استعمال یِوان کرنہٕ۔ تَمہِ موٗجوٗب چھُ بہتر کہِ أسۍ وٕچھو یِم ایکسیس سپیسیفائرس گٔے کیٛاہ۔ ڈِیَر سٹوڈنٹس، اگر أسۍ کلاس بناوان چھِ، تَتھ کلاسس منٛز چھِ آسان ڈیٹا ممبرس۔ اگر أسۍ یِم ڈیٹا ممبرس پبلک تھاوو، تیٚلہِ کیٛاہ چھُ گژھان؟ If a data is kept public, it can be accessed by any outside code, or in other words, it can be accessed directly by objects of the class. گوٚو کہِ ییٚلہِ أسۍ ڈیٹا پبلک تھاوان چھُ، ڈیٹا ممبرس کلاسس منٛز، یِم ڈیٹا ممبرس، یِمن چھُ ہٮ۪کان ایکسیس کٔرِتھ اَمہِ کلاس نٮ۪بر یُس تہِ کوڈ آسہِ، سُہ ہیٚکہِ یِمن ڈیٹا ممبرن ایکسیس کٔرِتھ۔ أسۍ چھِ اوبجیکٹ پتہٕ کریٹ کران، تِم اوبجیکٹ تہِ ہٮ۪کن ڈائریکٹلی یِم ڈیٹا ممبر ایکسیس کٔرِتھ۔ ڈِیَر سٹوڈنٹس، گوٚو کہِ ییٚلہِ أسۍ ڈیٹا ممبرس پبلک تھاوان چھِ، ڈیٹا سیکیورٹی یُس چھُ، سُہ چھُ راوان۔ اَتہِ چھُنہٕ ڈیٹا سیکیور روزان کینٛہہ۔ وۄنۍ واتو أسۍ یہِ پرائیویٹ ایکسیس سپیسیفائرس کُن۔ اگر أسۍ ڈیٹا ممبرس پرائیویٹ تھاوو کلاسس منٛز، یِم ہٮ۪کوکھ نہٕ ایکسیس کٔرِتھ کینٛہہ فرام آوُٹ سایڈ کلاس، کلاس نٮ۪بر ہٮ۪کوکھ نہٕ یِم ایکسیس أسۍ کٔرِتھ۔ یِم ہٮ۪کوکھ صرف ایکسیس کٔرِتھ کلاسس منٛز۔ یِمن ہیٚکہِ نہٕ ڈائریکٹلی اوبجیکٹ ایکسیس کٔرِتھ۔ یِژ پھِرِ أسۍ کلاس بناوان چھِ، کلاسس منٛز چھِ أسۍ ڈیٹا ممبر لیکھان۔ یِم ڈیٹا ممبرس اگر أسۍ پرائیویٹ تھٲوۍ، گوٚو یِژ پھِرِ أسۍ یہِ اَمہِ کلاسُک اوبجیکٹ کریٹ کران چھِ، یہِ اوبجیکٹ ہیٚکہِ نہٕ ڈائریکٹلی ایکسیس کٔرِتھ یِم پرائیویٹ ممبرس کینٛہہ۔ ڈِیَر سٹوڈنٹس، وۄنۍ وٲتۍ أسۍ پروٹیکٹڈ۔ اگر أسۍ ڈیٹا ممبرس پروٹیکٹڈ تھاوو، یِمن ہٮ۪کان چھُ صرف یُس اِمیٖجیٹ ڈِرایوڈ کلاس چھُ، یہِ ہٮ۪کان چھُ ایٚکسیس کٔرِتھ۔ تَوَے چھُ اَمیُک استعمال اِنہیرِٹَنسَس منٛز گژھان۔ ڈِیَر سٹوٗڈنٛٹس، بہٕ دِمہٕ تۄہہِ اَکھ ایٚگزامپٕل اَکھ۔ مےٚ بنوو اَکھ کلاس، اَتھ تھوٚو مےٚ ناو ٹیسٹ۔ اَتھ منٛز چھُ ڈیٹا ممبٲرٕس، اِنٹ a، یہِ چھُ مےٚ ڈِکلیئر کوٚرمُت پرٛایویٹ۔ بیٚیہِ چھُ اِنٹیٖجر ٹایپ b تہٕ c، یِم چھِ پبلِک۔ گوٚو کہِ اَکھ ڈیٹا ممبر، سُہ چھُ آف اِنٹیٖجر ٹایپ، سُہ چھُ مےٚ پرٛایویٹ تھوٚومُت۔ بیٚیہِ b تہٕ c، یِم تہِ چھِ آف اِنٹیٖجر ٹایپ، یِم چھِ مےٚ پبلِک تھٲومٕتۍ۔ یِژ پٲرۍ أسۍ مینَس منٛز واتو، مےٚ بنوو اَکھ اوبجیکٹ، اَکھ ٹیسٹ اوبجیکٹ۔ گوٚو اوبجیکٹ آف کلاس ٹیسٹ کوٚر مےٚ کرٛیٹ، کیٛازِکہِ مےٚ چھُ کلاسَس ناو ٹیسٹ۔ اَمے کلاس ٹیسٹ خٲطرٕ کوٚر مےٚ اَکھ اوبجیکٹ کرٛیٹ، obj۔ وۄنۍ چھُس بہٕ یِم ڈیٹا ممبٲرٕس یِم یَتھ کلاسَس منٛز چھُ، a، b تہٕ c، یِم چھُس بہٕ یَژھان ایٚکسیس کَرُن۔ Object dot a is equal to 20، گوٚو کہِ بہٕ چھُس یَتھ a یَس ویلیو دِوان 20، مگر یہِ چھُنہٕ ایلاوُڈ کینٛہہ۔ کیٛازِ چھُنہٕ ایلاوُڈ کینٛہہ؟ کیٛازِکہِ یُس یہِ a چھُ، یہِ چھُ پرٛایویٹ، یہِ چھُ hidden from the outside world۔ یِتھَے پٲٹھۍ object dot b is equal to 30، گوٚو کہِ یُس b چھُ، یہِ چھُ پبلِک، یہِ چھُ ایلاوُڈ، اَتھ ہیٚکہِ ایٚکسیس کٔرِتھ اوبجیکٹ ڈایریکٹلی۔ گوٚو بہٕ ہیٚکہٕ یہِ ڈایریکٹلی ایٚکسیس کٔرِتھ۔ یِتھَے پٲٹھۍ چھُ اوبجیکٹ ڈاٹ c، اَتھ دیُت مےٚ ویلیو 40، یہِ تہِ ہیٚکہٕ بہٕ ڈایریکٹلی ایٚکسیس کٔرِتھ، کیٛازِکہِ c تہِ چھِ مےٚ پبلِک۔ ڈِیَر سٹوٗڈنٛٹس، مےٚ چھُ باسان تۄہہِ آسہِ سمجھ آمُت۔ ایٚکسیس سپیسِفایرس، یِم چھِ پبلِک، پرٛایویٹ تہٕ پروٹیکٹِڈ۔ یہِ پَزِ تۄہہِ یاد تھاوُن، پبلِک، پرٛایویٹ تہٕ پروٹیکٹِڈ۔ کلاسَس منٛز یِم ڈیٹا ممبٲرٕس آسان چھِ، بیٹا، یِم ہٮ۪کَن ٲسِتھ پبلِک تہِ، یِم ہٮ۪کَن ٲسِتھ پرٛایویٹ تہِ، یِم ہٮ۪کَن ٲسِتھ پروٹیکٹِڈ تہِ۔ یِمَن چھِ وَنان ایٚکسیس سپیسِفایرس۔ بیٹا، ییٚلہِ أسۍ ڈیٹا تھاوو پبلِک، گوٚو کہِ اَمہِ کلاسہٕ نٮ۪بر کانٛہہ تہِ کوڈ آسہِ، سُہ ہیٚکہِ یِمَن ایٚکسیس کٔرِتھ۔ یا ہٮ۪کو أسۍ دوٚیمٮ۪ن لفظن منٛز یہِ تہِ ؤنِتھ کہِ یُس اوبجیکٹ کرٛیٹ کران چھُ اَمہِ کلاس خٲطرٕ، یہِ ہیٚکہِ ڈایریکٹلی ایٚکسیس کٔرِتھ یہِ ڈیٹا ممبر، یِم ڈیٹا ممبٲرٕس یِم أسۍ پبلِک تھاوو۔ یِتھَے پٲٹھۍ اگر أسۍ ڈیٹا تھاوو پرٛایویٹ، ڈیٹا ممبر تھاوو کلاسَس منٛز پرٛایویٹ، یِمَن ہیٚکہِ نہٕ اوبجیکٹ ڈایریکٹلی ایٚکسیس کٔرِتھ۔ یِم ہٮ۪کَن صرف ایٚکسیس گٔژھِتھ کلاسَس أنٛدرَے، کلاس نٮ۪بر ہیٚکہِ نہٕ یِمَن کانٛہہ تہِ کوڈ ایٚکسیس کٔرِتھ۔ یِتھَے پٲٹھۍ چھُ اگر أسۍ ڈیٹا تھاوو پروٹیکٹِڈ، اگر ڈیٹا ممبٲرٕس کلاسَس منٛز آسَن پروٹیکٹِڈ، یِمَن ہٮ۪کَن صرف یُس ڈِرایوٕڈ کلاس آسہِ، یُس أسۍ کلاس پَتہٕ ڈِرایو، یُس أسۍ اِنہیرِٹَنسَس منٛز پوٚر کہِ اَکھ چھُ آسان ڈِرایوٕڈ کلاس، بیٛاکھ چھُ بیس کلاس آسان۔ گوٚو ڈِرایوٕڈ کلاس ہٮ۪کان چھُس، مگر اِمیٖجیٹ ڈِرایوٕڈ کلاس۔ گوٚو کہِ بیس کلاس نِش یُس ڈِرایوٕڈ کلاس نیرِ، یِہوٚے ہٮ۪کان چھُ ایٚکسیس کٔرِتھ پروٹیکٹِڈ ممبٲرٕس۔ اِنشاء اللہ پگہٕکِس لیکچرَس منٛز پَرو أسۍ یہِ پبلِک اِنہیرِٹَنس، پروٹیکٹِڈ اِنہیرِٹَنس تہٕ پرٛایویٹ اِنہیرِٹَنس، یُس مےٚ راتھ ووٚن تۄہہِ کہِ یِم ہسا چھِ ترٛےٚ گیٹٕس، پبلِک، پرٛایویٹ تہٕ پروٹیکٹِڈ۔ یِم سمجھِو تُہۍ، یِم چھِ ترٛےٚ گیٹٕس۔ یِم گیٹَن ہٕنٛز کٲم کیٛاہ چھِ؟ اَکہِ کلاس پٮ۪ٹھ بیٚیِس کلاس پٮ۪ٹھ ٹرٛانسپورٹ کَرُن ڈیٹا ممبٲرٕس ڈِرایوٕڈ کلاسَس منٛز یِمو گیٹو کِنۍ۔ یِمَن گیٹَن چھِ پَنٕنۍ پَنٕنۍ روٗلٕز۔ اِنشاء اللہ پگہٕکِس لیکچرَس منٛز کَرو أسۍ یہِ ڈِسکس۔ باقی شُکریہ۔ السلام علیکم۔